رۄب وَنان اورَے، اَکھ گوٚو یورٕ گژھُن، پتہٕ رۄب تھایا قبوٗل نہ تھایا۔ مگر ییٚلہِ وۄنۍ رۄب سُنٛد رحمت یی اورَے سٲنِس دروازس، دی دستک، دَپہِ، آ شۄنٛگن والیا، وۄتھ تھوٚد۔ اے بسترس منٛز آرام ترٛاوَن والیا، وۄتھ تھوٚد۔ ما روز غٲفِل، ما شۄنٛگ۔ شۄنٛگُن آسی واریاہ، ییٚلہِ قبرِ منٛز واتکھ، واریاہ زیٖٹھ نِندٕر چھے کرٕنۍ۔ لہذا مہ ترٛاو از آرام، دِ از لتھ اتھ نِندرِ۔ اگر پٔزۍ پٲٹھۍ چھے ژےٚ سکوٗن واجیٚنۍ نِندٕر پتہٕ کرٕنۍ قبرِ منٛز، سکوٗنٕچ نِندٕر، تیٚلہِ ترٛاو یہِ نِندٕر، تتہِ کرکھ وۄنۍ پتہٕ سکوٗنٕچ نِندٕر۔ تتہِ ترٛاوکھ پتہٕ اصل آرام۔ اگر ژےٚ ییٚتہِ اتھ آرامس لتھ، مگر یُس ییٚتہِ 12 بجن تام شۄنٛگ، تٔمِس دِنہٕ نہٕ پتہٕ ہُتہِ شۄنٛگنہٕ۔ تٔمِس آسہِ اتھ قبرِ منٛز جہنم کہِ طرفہٕ دٲر گٔمٕژ یَلہٕ۔ یپٲرۍ تتر آسہِ تہٕ یپٲرۍ دُہ آسہِ جہنمُک۔ شۄنٛگیا پتہٕ تتہِ سُہ؟ تتہِ میلہِ سا آرام؟ تتہِ شۄنٛگن پتہٕ اصل نہ اصل سکوٗنٕچ نِندٕر چھے پتہٕ کم ترٛاوان مومِن۔ تِمن یِوان نہٕ نم کنامة العروس۔ شۄنٛگِو، ترٛٲیِو آرام تِتھ پٲٹھۍ، یِتھ پٲٹھۍ گۄڈٕنِچ رٲژ ہٕنٛز مہرِنۍ چھِ شۄنٛگان۔ کمن یِوان نہٕ؟ مومِنن۔ کمن؟ ییٚمہِ ساتہٕ قبرِ منٛز سوال چھُنہ گژھان، کٔژ سوال؟ شاباش، کٔژ سوال؟ تُہُنٛد ذہن بناو بہٕ۔ کٔژ سوال؟ ترٛےٚ سوال۔ وَن سا چون خدا کُس؟ وَن سا چون دیٖن کُس؟ وَن یہِ نبی چھا نہٕ، وَن یہِ شخص چھا نہٕ زانان؟ شخص کُس آسہِ؟ محمدُر۔ یُس یِمن منٛز کامیاب گوٚو، بس اتہِ چھُنہٕ پتہٕ وُنہِ، اتہِ لگہِ نہٕ ترٛکٕر، اتہِ چھِ یِمنٕے ترٛٮ۪ن سوالن جواب دیُن۔ یُس اتہِ گوٚو کامیاب، أمِس گژھِ جنتہٕ کہِ طرفہٕ دٲر یَلہٕ۔ کیٛاہ گژھٮ۪س؟ قبرِ منٛز حض، قبرِ منٛز۔ قبر بنہِ أمِس جنتہٕ کیو باغو منٛز اکھ باغ۔ یۄس پتہٕ شیخ العالمن ووٚن، شیخ نور الدین نورانی رحمتہ اللہ، سٲری ؤنِو۔ دوٚپُس، کینٛژھن قبر چھے پوش زن شیرے، کینٛژھن قبر چھے سیاہ چاہ، کینٛژھن قبر چھے پوش زن شیرے۔ تِم کم چھِ؟ مومن۔ تِم چھِ مومن۔ یِمن ترٛٮ۪ن سوالن جواب نیرِ۔ رۄبا آسو نہٕ أسۍ تہِ تِمن منٛز۔ کرکھ نہٕ اَسہِ قبرِ ہُنٛد منزلس منٛز کامیاب تہٕ کامران۔ فرمووُکھ، ییٚلہِ یِم قبرِ ہٕنٛدِ منزل منٛز کامیاب گژھن، یِمن یی وننہٕ، نم کنامة العروس۔ شۄنٛگِو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ گۄڈٕنِچہِ رٲژ ہٕنٛز مہرِنۍ چھےٚ شۄنٛگان۔ یِمن آسہِ آرام۔ کیٛازِ؟ جنتہٕ کہِ طرفہٕ ہوا، جنتٕچ خوشبوٗ، جنتٕچ خوشبوٗ تہٕ جنتُک ہوا، اتھ منٛز ترٛاوَن یِم مٔدٕر تہٕ میٖٹھ نِندٕر۔ مگر یِم قبرِ ہٕنٛدِ منزل منٛز کامیاب گژھن نہٕ، یِم اَتہِ ناکام گژھن، یِمن گژھِ جہنم کہِ طرفہٕ دٲر یَلہٕ۔ اَپٲرۍ آسہِ جہنمُک تَژَر تہٕ جہنمُک دُہ۔ اَتھ منٛز یِیا وۄنۍ نِندٕر؟ نہ، ایٖماندٲری سان ؤنِو، اَتھ منٛز یِیا نِندٕر؟ کۄس نِندٕر یی؟ ییٚتہِ چھِ اَسہِ آسان جُلَیَس منٛز گرم 30 ڈگری، 35 ڈگری۔ راتس چھِ روزان ہُشارے، دۄہس چھُنہٕ قرارٕے۔ دَپان چھِ آبہٕ کۄلہِ منٛزٕے روزہو راتس دۄہس، چھِنہ وَنان؟ ییٚلہِ وۄنۍ جہنمٕچ دٲر گژھِ اَتھ قبرِ منٛز یَلہٕ، مٲنۍ تو جہنم بَنہِ، یُس یہِ قبر بَنہِ جہنمُک کھۄڈ۔ قبر بَنہِ جہنمُک کھۄڈ۔ اَتہِ کۄس نِندٕر یی أمِس مٲیتَس؟ کۄس نِندٕر یِیَس؟ یُتُے یوت نہٕ کینٛہہ۔ اکھ سایڈ قبرِ ہُنٛد تہٕ بیٛاکھ سایڈ یِم یِن تہٕ یِم کرن چیٖر أمِس۔ دٔچھنہِ لرٕ کانہِ پھسن کھورِس منٛز، کھورِچہِ پھسن دٔچھنِس منٛز۔ یہِ عذاب آسہِ تہٕ اتھ عذابس منٛز یِیا نِندٕر أمِس؟ ہے، یِیا نِندٕر؟ تو لہذا اگر وۄنۍ قبرِ ہُنٛد اَسہِ آسٲیِش چھِ ضروٗرت، آرام چھُ ضروٗرت، قبرِ ہُنٛد آرام چھُ ضروٗرت، تیٚلہِ چھُ اَسہِ یہِ آرام ترٛاوُن۔ ییٚمۍ ییٚتہِ یِمن رٲژن شب بیدٲری کٔر، تٔمِس میوٗل کتہِ آرام؟ قبرِ منٛز۔ یُس ییٚتہِ 12 بجن تام شوٚنٛگ، فجر تہِ پوٚرُن نہٕ، تٔمِس کتہِ آسہِ عذاب؟ قبرِ منٛز۔ وۄنۍ چھُ فٲصلہٕ اَسہِ، وۄنۍ چھُ فٲصلہٕ سارنٕے پانس اَتھِ۔ وۄنۍ چھا اَسہِ ییٚتہِ آرام ضروٗرت؟ بیٚیہِ چھَنہٕ یہِ زندگی پتہٕے اَسہِ۔ 10 ؤری چھا، 5 ؤری چھا، 4 ؤری چھا، ؤری چھا، نصیٖبس کیٛاہ چھا، یہِ چھُنہٕ پتہ۔ کِنہٕ کٲنٛسہِ چھُ ایگریمنٹ؟ کِنہٕ کٲنٛسہِ چھُ ایگریمنٹ ییٚتہِ؟ کٲنٛسے چھَنہٕ پتہ۔ دۄہ چھا، سیکنڈ چھا، گھنٹہٕ چھا، یہِ چھَنہٕ پتہ۔ مگر ییٚمہِ گھنٹہٕ موٗجوٗب کیٛازِ کرٕ بہٕ پنُن ٲخرت برباد؟ یہِ چھُ سوال۔ یہِ چھُ ہمیشہِ یاد تھاوُن۔ یہِ چھُ ہمیشہِ اِنسانس خیالس منٛز تھاوُن۔ گھنٹس کر آرام، گھنٹہٕ کہِ آرام موٗجوٗب کیٛازِ ترٛاوٕ بہٕ سۄ زندگی یۄس ابداً ابدا چھِ؟ یۄس شروٗع گژھِ مگر ختم گژھِ نہٕ۔ شروٗع گژھِ تَمہِ دۄہ، ییٚمہِ دۄہ مےٚ قبرِ منٛز وسُن آسہِ، مگر ختم گژھِ نہٕ یہِ زندگی، ختم گژھِ نہٕ یہِ زندگی زٕہٕنۍ۔ پتہٕ یی نہٕ موت زٕہٕنۍ۔ پتہٕ یی نہٕ موت زٕہٕنۍ۔ تو لہذا میانیو عزیزو، یِمن رٲژن، یِمن دۄہن اگر تکلیف آسہِ پیوٚن تُلٕنۍ، یِم تکلیف کرو برداشت، یِمن گھنٹن ہٕنٛدۍ تکلیف کرو برداشت، مگر ہُمن رٲژن تہٕ دۄہن سۄ زندگی، سۄ گٔژھ نہٕ ضایع گژھٕنۍ کینٛہہ، سۄ زندگی، سۄ گٔژھ نہٕ ضایع گژھٕنۍ کینٛہہ، سۄ گٔژھ نہٕ برباد گژھٕنۍ کینٛہہ، یۄس ابداً ابدا چھِ۔ تو لہذا میانیو عزیزو، تو الغرض میانیو عزیزو، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فقوموا لیلها، پس ییٚلہِ یہِ راتھ ییٖوٕ، اتھ رٲژ روٗزیو بیدار تہٕ مٔنٛگزیو مغفرت پننِس پروردگارس۔ وصوموا یومها، ییٚلہِ کالہٕ روٗزِو شبِ بیدار، ییٚلہِ وۄنۍ صُبحس دۄہ ییٖوٕ، تتھ دۄہس روٗزیو روزدر۔ تتھ دۄہس روٗزیو۔ فإن الله تبارك وتعالى ينزل لغروب الشمس إلى السماء الدنيا۔ تِکیٛازِ یُتھُے آفتاب چھُ غروب گژھان، 14ہمہِ دُہُک آفتاب غروب چھُ گژھان تہٕ 15ہِم ژٔنٛدٕر چھُ نیران۔ اللہ تعالیٰ چھُ وسان گۄڈٕنِکِس آسمانس پٮ۪ٹھ، کرٛٮ۪کھ چھُ لایان، ناد چھُ دِوان پننٮ۪ن بندن، پننٮ۪ن گۄنہگار بندن، اے میانیو گۄنہگار بندو، اے میانیو عٲبدار بندو، ولا تۄہہِ ہا کٔرِوٕ دُنیا، تۄہہِ ہا کٔرِوٕ زندگی منٛز واریاہ گۄناہ، تۄہہِ ہا بوٚروٕ پنُن پان، لیوٚتھنووٕ گۄناہو سۭتۍ، مگر میٲنۍ رحمت چھِ تُہنٛدیو گۄناہو کھۄتہٕ تہِ بٔڑ۔ میٲنۍ رحمت چھِ تُہنٛدیو۔ اگر تۄہہِ راتھ راتس گۄناہ کٔرِو، اگر تۄہہِ پننہِ عمرِ تہِ گۄناہ کٔرِو، اگر تُہۍ عمرِ روٗدِو گۄناہ کران، مگر نا اُمید ما گٔژھِو رب سٕنٛدِ رحمت نِش۔ رحمتِ خدا بہانہ می‌جوید۔ رب سُنٛد رحمت چھو بہانہٕ ژھاران۔ واے اے غٲفِل اِنسانا، کُنہِ دۄہ ما وسی اوٚش پھیوٚر، کُنہِ دۄہ ما گژھی سیٚزر حالوا، ما گژھی سیوٚد کُنہِ دۄہ۔ یہِ آلو تھایی قبوٗل حضرت اللہ۔ اللہ تعالیٰ کری امہِ آلوٕ سۭتۍ چٲنِس ساری عمرِ یِم گۄناہ ژےٚ کٔرمٕتۍ آسنَے، تِمن سارنٕے گۄناہن کری معاف حضرت اللہ۔ بنی اسرائیلس منٛز اوس شخص اکھ، یہِ اوس پرٛٮ۪تھ دۄہ گژھان پننِس بُتس برونٛہہ کنہِ۔ أمۍ اوس بُت اکھ بنوومُت، أمِس بُتس برونٛہہ کنہِ اوس گژھان تہٕ ناد اوس أمِس بُتس لایان۔ بُت کیٛاہ کرِ ہس؟ کنہِ ہُنٛد بُت، یہِ کیٛاہ کرِ ہا؟ مگر أمِس اوس پنٕنۍ عقیٖدت أمِس سۭتۍ جُڑِتھ۔ یہِ اوس دۄہے راتس منٛز یا دۄہلہِ تہِ اوس گژھان، یہِ اوس ناد لایان أمِس، دپان اوس، یا صنم، یا صنم۔ أمِس گٔے واریاہ عمر ضایع، یا صنم، یا صنم ؤنۍ ؤنۍ، مگر أمِس چھُنہٕ اورٕ آلوہ یِوان کِہیٖنۍ۔ کیٛازِ؟ کنہِ منٛز کُس آلو یی؟ یہِ چھُ صنمس پُکاران، أمۍ اوس صنم أمِس ناو تھوٚومُت۔ أمِس بُتس اوسُن دوٚپمُت، یا صنم، یا صنم۔ یہِ اوس وَنان، یا صنم، یا صنم۔ مگر أہٕنٛدِس آلوَس اوس نہٕ، أہٕنٛدٮ۪ن یِمن دادٮ۪ن، أہٕنٛدٮ۪ن یِمن آلوَن اوس نہٕ اورٕ کانٛہہ جوابا یِوان۔ دَپان، مگر أمۍ سٕنٛز ادا آیہِ رۄبَس پسنٛد۔ ہاے ہاے۔ ادا آیہِ رۄبَس پسنٛد۔ ادٕ چھُ بُتس برونٛہہ کُن گژھان، أمِس گوٚو رۄب مہربان۔ رۄب گوٚوس مہربان۔ یہِ چھُ وَنان، یا صنم، یا صنم، یا صنم۔ أمِس آیہِ یِتھَے پٲٹھۍ، راتَس چھُ بِہِتھ اَکہِ دۄہ أمِس بُتس برونٛہہ کَنہِ۔ ییٚلہِ کُنہِ دۄہ أسۍ تہِ آسو راتَس بِہِتھ، پَتہٕ کَرو ذِکِر، پَتہٕ کُنہِ ساتَن چھِ أمِس نیٚنٛدرِ ٹھۄل یِوان، أمِس چھُنہٕ پَتہٕ ہٕے آسان بہٕ کیٛاہ چھُس وَنان۔ چھِ حظ گژھان؟ یوٚت کال یہِ ٹھیٖک چھُنہٕ آسان ہوشَس منٛز، تیوٚت کال چھُ آسان اَصٕل پٲٹھۍ یہِ رۄب سُنٛد ذِکِر کَران۔ مگر ییٚلہِ أمِس نیٚنٛدرِ ٹھۄل یِوان، اگر نہ أسۍ ذِکِر کَران کَران نیٚنٛدرِ یی، بعضے چھَنہٕ أمِس پَتہٕ پَتہ تہِ آسان کِہیٖنۍ بہٕ کیٛاہ چھُس۔ ٲسہٕ منٛز چھُ ژَلان پَتہٕ بدلٕے کانٛہہ لفظ نیٖرِتھ۔ یہِ چھُ لایان، یہِ تہِ چھُ روتلہِ أمِس بُتَس برونٛہہ کنہِ۔ یہِ کیٛاہ وَنان؟ نہ سٲری، یہِ کیٛاہ وَنان؟ یا صنم۔ کیٛاہ وَنان؟ یا صنم۔ یہِ چھُ وَنان، یا صنم، یا صنم، یا صنم۔ أمِس آیہِ نِندرِ ٹھوٚل، أمِس ژوٚل نیٖرِتھ یا صمد۔ ہے، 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 ہے۔ یہِ کٔمۍ کوٚرُس؟ یہِ چھُنا رۄبَس تام سورُے؟ ہاں؟ یہِ اوس وَنان یا صنم۔ أمِس آیہِ نِندرِ ٹھوٚل، أمِس ژوٚل نیٖرِتھ صنمہٕ بدلہٕ صمد۔ کیٛاہ؟ صمد کٔمۍ سُنٛد لقب چھُ؟ صمد کٔمۍ سُنٛد صفت چھُ؟ صنم اوس ناو کٔمِس؟ بُتَس۔ صمد کٔمۍ سُنٛد ناو چھُ؟ اللہ۔ فرماوان أمۍ ووٚن وُمرِ صنم، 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 مگر أمِس ژوٚل اچانک نیٖرِتھ یا صمد۔ رۄبن دِژ آلو، دوٚپنس، اے میانہِ بندٕ، وَن کیٛاہ گژھی؟ سبحان اللہ۔ تی وَنان، رحمتِ خدا بہانہ می‌جوید۔ رۄب سُنٛد رحمت چھُ بہانہٕ ژھاران أمِس بندس۔ ژلہِ نا نیٖرِتھ؟ ژلٮ۪س نا ٲسہٕ منٛزٕ نیٖرِتھ؟ ژلٮ۪س نا زیوِ نیٖرِتھ میون ناو؟ گژھٮ۪س نا بخت بیدار؟ گژھٮ۪س نا قسمت بیدار؟ وسٮ۪س نا اوٚش پھیُر میانہِ بارگاہہِ منٛز تہٕ مےٚ یِیا موقعہٕ أہنٛدٮ۪ن گۄنہن معاف کرنس؟